یِم زن یِم یزیدی قومٕکۍ نفر ٲسۍ آمٕتۍ۔ صحیح۔ ایس پی صٲب اوس وُنی، ایس ایس پی صٲب تہِ چھُ ییٚتی۔ یِمو چھِ سٲری نفر آیڈینٹیفاے کٔرمٕتۍ۔ بِلکُل، بِلکُل۔ سا بہٕ کتھ کرٕ، أسۍ چھِ منظم لُکھ۔ أسۍ چھِنہٕ ییٖتۍ پٲٹھۍ کینٛہہ۔ صحیح۔ حقیٖقت۔ شاہ توتہٕ یِمو سۭتۍ ہاوان اَسہِ زیادٕ کٔرِتھ۔ سۄ چھَنہٕ ییٚتہِ کینٛہہ۔ مول صٲب، یہِ چھا ناقٲبلِ برداشت جواد صٲبَس تھپھ ژھپہِ۔ بہٕ تۄہہِ ییٚمۍ تہِ یتھ جلوٗسس سۭتۍ، ییٚمۍ تہِ یہِ جلوٗس یژھیو پامال کرُن، ٹھیٖک چھُ، تِمو ہٲو پنٕنۍ داداگیری۔ یِمن چھُ باسان وُنہِ چھُ اَسہِ پٲکِستانٕچ پۄٹھ پٔتۍ کِنۍ۔ یِمو تہِ یہِ کوٚر، نہ چھِ تِم مُسلمان، نہ چھِ تِم اِنسان، نہ چھِ تِم شیعہ۔ یُس زن امام حسینس جلوٗسس منٛز یِتھ کٔنٮ۪تھ یِم حرکات کرِ، یِم چھِنہٕ اِنسان کینٛہہ۔ یِم چھِنہٕ اِنسان، بخدا چھِنہٕ یِم اِنسان۔ یِمن چھُ سُہ حرام ۂرسہٕ ژامُت، یِمو چھُ حرام کھیوٚمُت۔ یِمو چھِ پٲکِستان چہِ رۄپیہِ کھٮ۪مژٕ۔ وۄنۍ یُتھُے گورنمنٹ آف انڈیا یِمن نِشاندِہی کٔر، بنٲیِکھ پتہٕ آرگنایزیشن۔ مگر یاد تھٲیزیو، یِم چھِ پٲکِستانُک ایجنڈا ییٚتہِ چلاوان۔ پٲکِستان چھُ یژھان، مےٚ دیٖزیو معٲفی، مگر بہٕ وَنہٕ، حقیٖقت چھِ یہِ۔ ؤنِو حظ، ؤنِو حظ۔ پٲکِستان چھُ یژھان ییٚتہِ بیٚیہِ دُبارٕ سڑکن پٮ۪ٹھ خوٗن ترٛاوُن، تاکہِ ہر کانٛہہ موج، ہر کانٛہہ بوے، ہر کانٛہہ مول نیرِ بیٚیہِ۔ أسۍ دِمو نہٕ یِمن یہِ کرنہٕ کینٛہہ۔ اَسہِ چھُ، اَسہِ اوس تہٕ اَسہِ روزِ ہمیشہِ ہندوستانُک یُس زن قانوٗن چھُ، بیٚیہِ یُس زن سون ییٚتیُک غیوٗر پُلیٖس چھُ، اَسہِ روزِ ہمیشہِ یِمن پٮ۪ٹھ بھروسہٕ۔ کیازِ کہِ بہٕ چھُس یِمن باین تہِ وَنان، یِمو چھُ پَلو بدلٲومٕتۍ، یِم چھِ تِمے لُکھ یِم زن مِلٹنسی منٛز تُہنٛدۍ جوان شہیٖد کٔرۍ۔ یِم چھِ تِمے لُکھ یِمو زن ہندوستانس سۭتۍ لُکھ پکان ٲسۍ، تِمن گرٕ گرٕ گٔژھِتھ یِمن پٮ۪ٹھ گولہِ چلٲومٕتۍ تہٕ بم چلٲومٕتۍ۔ مگر مےٚ چھُ پننِس قانوٗنس پٮ۪ٹھ بھروسہٕ، مےٚ چھُ پننِس وطنس پٮ۪ٹھ بھروسہٕ، مےٚ چھُ پننٮ۪ن یِمن نوجوان یِم زن پُلیٖسس منٛز چھِ یِمن پٮ۪ٹھ بھروسہٕ۔ بہٕ چھُس صرف یِمن یُتُے یوت ونان یُس زن مےٚ ایس پی صٲبن ووٚن، دوٚپُن ییٚمۍ تہِ یہِ کوٚرمُت چھُ، چاہے سُہ قبرِ منٛز آسہِ، تتہِ تہِ انن بہٕ سُہ کٔڑِتھ۔ مےٚ چھُنہٕ یہِ گِلہٕ کینٛہہ، یِمو کوٚر میٲنِس بٲیِس پٮ۪ٹھ یا میٲنِس نیٚچوِس پٮ۪ٹھ حملہٕ۔ مےٚ چھُنہٕ اَمیُک گِلہٕ کینٛہہ۔ اکھ مِنٹ بوٗزِو۔ مےٚ چھُ صرف یُتُے یوت، یِمو کوٚر تی، امام حسین کوفس منٛز آو کرنہٕ۔ گۄڈٕنیتھ بوز، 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 بوز یپٲرۍ۔ یِمو کوٚر تہِ، یہِ کوٚر تِمو تہِ، یہِ زن یزیٖدٕنۍ فوجن کوٚر نا، یہِ زن یزیٖدٕنۍ فوجن کوٚر امام حسینن اصحابن سۭتۍ۔ تُہۍ ٲسِو امام حسین نہِ ویرِ درٛامٕتۍ۔ کالہٕ پٮ۪ٹھ ٲسۍ گُنٛڈ پٮ۪ٹھ آمٕتۍ، گُنٛڈ پٮ۪ٹھ یور، گُنٛڈ پٮ۪ٹھ۔ سُہ وٕچھ پُلیٖس پانے۔ کالہٕ پٮ۪ٹھ۔ سُہ وٕچھ پُلیٖس۔ اکھ مِنٹ، سُہ وٕچھ پُلیٖس پانے۔